السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ اَسہِ چھُ پَرُن آزٕ سوالن ہُنٛد جواب۔ اَتھ چھُ اَسہِ ترٛیٚیِم سوال، دوٚیِم أکِم وغیرہ چھُ کوٚرمُت۔ یَتھ منٛز چھُ یہِ کالم الف کو کالم بے سے ملائیے۔ کالم الف چھُ ییٚمہِ سایڈٕ تہٕ کالم بے چھُ ییٚمہِ سایڈٕ، چھا؟ ییٚتہِ چھُ گۄڈٕنیتھٕے، تَتہِ چھِ اَسہِ کِتابہِ پٮ۪ٹھ لیکھِتھ کہِ یہِ بنوو مےٚ، لیوٚکھ پانَے یَتھ تُہٕنٛزِ آسٲیشہِ خٲطرٕ۔ یَتھ چھُ لیوٚکھ اَتہِ فٔسٹ پارٹ، یَتھ لیوٚکھ سیکنڈ پارٹ، یَتھ لیوٚکھ third part, fourth part, fifth part. یَتھ کِنۍ لیوٚکھ بیٚیہِ سایڈَس چھُ الف پارٹ، بے پارٹ، جیم پارٹ، دال پارٹ، ہے پارٹ۔ توٚرُ فِکرِ؟ یہِ کیٛاہ چھُ؟ باغ، یورٕ چھُ لیکھِتھ یَتھ، باغ میں ہوتے ہیں گل چہکتے ہیں بلبل میں رنگ برنگے پھول ہوتے ہیں، شالیمار سے جسم کو آرام ملتا ہے، نیند میں سیاہ ہوتے ہیں۔ یِم یہِ اَتھ سۭتۍ سۭتۍ چھِ، یہِ چھُ غلط، چھُنہ؟ اَسہِ چھِ کَرٕنۍ یِم سیوٚد، یِم زَن کالم الفَس منٛز چھِ لفظ اَسہِ، تِم چھِ رَلاوٕنۍ اَسہِ کالم بے یَس منٛز، تاکہِ اَسہِ یی پوٗرٕ پٲٹھۍ معنی۔ یہِ چھُ نَیہِ سَرٕ کَرُن اَسہِ۔ تۄہہِ توٚرا فِکرِ؟ وٕچھ سا باغ، گۄڈٕنیتھٕے کالم الفَس منٛز چھُ باغ۔ کیٛاہ چھُ؟ باغ میں رنگ برنگے پھول ہوتے ہیں، یعنی جیم پارٹ، یہِ لیوٚکھ کُنہِ جایہِ جواب، فٔسٹَس پٲٹھۍ لیوٚکھ مےٚ جیم پارٹ یَتَتھ۔ یِتھَے کٔنۍ چھُ دوٚیِم پارٹ، گُل۔ چھےٚ گُل کہاں ہوتے ہیں، یعنی یِم پوش کَتہِ چھِ آسان؟ باغ میں ہوتے ہیں۔ اَتھ لیوٚکھ مےٚ یہِ جایہِ، دوٚیِمہِ سۭتۍ لیوٚکھ مےٚ الف پارٹ، یعنی یہِ چھُ دوٚیِم، اَتھ لیوٚکھ مےٚ الف پارٹ۔ یِتھَے کٔنۍ چھُ بُلبُل، چھےٚ بُلبُل کیٛاہ چھِ کران کٲم؟ یہِ لیکھو بیٚیِس سۭتۍ، چہکتے ہیں، یِم چھِ چِک چِک اَتی آسان کران، چھےٚ بُلبُل چہکتے ہیں۔ تیٚلہِ لیکھو أسۍ یہِ ترٛیٚیِمِس بے پارٹ، چھا ٹھیٖک؟ یِتھَے کٔنۍ شالیمار میں سیاہ ہوتے ہیں، یعنی تیٚلہِ لیکھو أسۍ یہِ ژوٗرمِس ہے پارٹ۔ یِتھَے کٔنۍ چھِ نیند سے جسم کو آرام ملتا ہے، تہٕ اَتھ لیکھو پوٗنٛژمِس دال پارٹ۔ تۄہہِ توٚرُ فِکرِ؟ یہِ گوٚو یہِ۔ یِتھَے کٔنۍ چھُ بیٛاکھ سوال ژوٗرِم، مثال دے کر حروف الگ الگ کر کے لکھیے۔ کیٛاہ چھِ مثال؟ بُلبُل چھُ ییٚتٮ۪تھ۔ بے پیش لام، بے لام۔ یہِ چھُ اورَے کٔرِتھ اَسہِ، چھا بُلبُل۔ أسۍ کَرو وۄنۍ نِشاط کِتھ کٔنۍ کَرو۔ وٕچھِو کیٛاہ لیکھو۔ نوٗن، شیٖن، الف، طوے۔ خواب لیکھو۔ خاے، واو، الف تہٕ بے۔ سیاہ، سیٖن، یے، الف تہٕ ہاے۔ پھوٗل، پے، دُچشم ہے، واو تہٕ لام۔ مستی، میٖم، سیٖن، تے، لۄکُٹ یے، مستی۔ چھا ٹھیٖک؟ یِم کیٛاہ سا ٲسۍ اَسہِ تُہٕنٛدِ خٲطرٕ، دوٚیِمہِ جمٲژ ہٕنٛدِ خٲطرٕ یِم زٕ سوال کرنَے۔ یِم تہِ کٔرۍ اَسہِ، یِم کٔرۍزیو کٲم، یِم لیکھزیو سٲری سوال پننہِ کاپی پٮ۪ٹھٕ، أتی کٔرِوکھ یاد، چھا ٹھیٖک؟ صاف صاف گژھِ لیکھُن، أتی کیٛاہ سا کٔرِو یاد یِم، یُتھ یِم پتہٕ امتحانس منٛز تہِ ہٮ۪کنو تۄہہِ ضروٗرت یہِ، تَتہِ ما آسن یِم یِتھی سوال تہٕ تُہۍ دِیِو جواب ٹھیٖک پٲٹھۍ۔ ہاں، تہٕ أسۍ تھاوو یِہوٚے اُمید تہٕ تُہۍ ٲسِو یِم کٲم ٹھیٖک پٲٹھۍ تَلان تہِ تہٕ ٹھیٖک پٲٹھۍ ٲسِو یاد تہِ کران۔ بشرطیکہِ زندگی اگر موقعہٕ میوٗل بیٚیہِ تہٕ آیِندٕ خٲطرٕ یِمو بیٚیہِ کینٛہہ سبق تۄہہِ آسہِ، یہِ کیٛاہ اَتھ برٛونٛہہ کُن آسہِ سبق، تہِ اَنو أسۍ، تہِ کَرو أسۍ تۄہہِ پیش۔ ہاں، مگر تُہۍ ٲسِو کٲم کران، یہِ ٲسِو پننہِ کاپی پٮ۪ٹھ نوٹ کران یِتھَے کٔنۍ۔ ہاں، یِم ویٖڈیو گژھن وٕچھِنۍ تہٕ پتہٕ گژھِ یہِ لیکھُن پننہِ کاپی پٮ۪ٹھ تہٕ جنابو، أتی کران ٲسِو یاد، یُتھ تُہۍ کامیاب تہٕ کامران روٗزِو پرٛٮ۪تھ کُنہِ امتحانس منٛز۔ چھا ٹھیٖک؟ باقٕے شُکریہ۔